جایہِ جایہِ دِتِم مےٚ وَنی لالَس، جایہِ جایہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بلال کمار گوٚو آز DD Kashmir Srinagar. انشاءاللہ، مےٚ چھِ اُمید تُہۍ وٕچھِو یہِ ویٖڈیو سٲری، اَتھ منٛز چھُ واریاہ کینٛہہ خاص۔ انشاءاللہ، مےٚ چھِ اُمید تُہۍ وٕچھِو یہِ ویٖڈیو سٲری۔ بلال کمار ووت DD کٲشِر چینلہِ پٮ۪ٹھ۔ اندر وٲتۍ۔ اَتہِ سَمکھیو اَسہِ نفر اَکھ۔ ییٚلہِ اَسہِ نفر اَکھ سَمکھیو، اَسہِ ہیوٚت أمۍ سٕے ہیلپ لاین نمبر اَکھ، یُس تَتہِ ڈیوٹی آسان چھُ تَتھ کمرَس منٛز، یُس ریکارڈِنٛگ وِکارڈِنٛگ کَرناوان چھُ۔ تٔمِس سۭتۍ کوٚر اَسہِ کنٹیکٹ، انشاءاللہ تٔمۍ بُلٲے أسۍ۔ أسۍ ٲسۍ ترٛےٚ نفر، ترٛٮ۪نوَے بُلٲے تٔمۍ أسۍ تور۔ تَتہِ پَرنٲے تٔمۍ اَسہِ نعتِ شریٖف۔ تَمہِ پَتہٕ دیُت پَتہٕ تٔمۍ اَسہِ ڈیٹ 30 نومبر۔ انشاءاللہ یہِ چھُ، ییٚلہِ اِنسان زنٛگہِ زنٛگہِ کَرِ، کینٛہہ تہِ گژھِ حٲصِل۔ زنٛگہِ زنٛگہِ چھِ پٮ۪وان کَرٕنۍ، انشاءاللہ پرٛٮ۪تھ کینٛہہ چھُ میلان۔ کانٛہہ نوکری باپتھ کٔرۍتن، کُنہِ باپتھ کٔرۍتن۔ ییٚتہِ اگر اِنسان نٮ۪ماز پَرِ، پنٛج گاہ نٮ۪ماز روزِ پَران، کِہیٖنۍ تہِ پیٚیَس نہٕ انشاءاللہ پَرٕ۔ لول جگرس گٔیم کباب یکھنا، جایہِ جایہِ دِتِم مےٚ وَنی لالَس، جایہِ جایہِ دِتِم مےٚ وَنی لالَس، آیہِ آیہِ پوٚرُم کِتاب یکھنا، لول جگرس گٔیم کباب یکھنا۔ راز روٗدُم دِلس اندر روپوش، راز روٗدُم دِلس اندر روپوش، فاش کرنس چھُما عذاب یکھنا۔